السلام علیکم، اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، رۄب تھٲینو صحت سلامت۔ آز چھُ اَسہِ گرِ خانٛدر تہٕ یہِ چھُ اَسہِ گرس منٛزٕے خانٛدر۔ مےٚ دوٚپ اَمیُک ویٖڈیو تہِ کرٕ تۄہہِ سۭتۍ شِیر پننہِ یوٗٹیوٗب فیملی سۭتۍ۔ آز چھِ اَسہِ شامنس مہندی راتھ، اَسہِ ووت راتھ پٮ۪ٹھے یِتھَے کٲٹھۍ۔ آز چھِ اَسہِ یِم کرٕنۍ اَمِچ فارملٹی، رُہن وُہن گنٛڈٕ ونٛڈٕ وغیرہ سنٛبھالٕنۍ۔ تَمہِ خٲطرٕ تھٲے اَسہِ نیٚبرٕ کَنۍ زِٹھۍ زِٹھۍ، مےٚ تھٲو کِچنٕچ ذِمہٕ دٲری۔ مےٚ دوٚپ یہِ تہِ کرٕ تۄہہِ سۭتۍ شِیر، باقٕے روٗزیو ویٖڈیوَس منٛز تہٕ اِنشاء اللہ برونٛٹھ کُن تہِ ہاوو۔ مےٚ تھٲوٕکھ کِچنٕچ ذِمہٕ دٲری، دوٚپُکھ ژےٚ ہسا گٔے یِہوٚے ذِمہٕ دٲری۔ بسم اللہ۔ بسم اللہ۔ فی الحال رَنو أسۍ وٕنکیٚس خٲطرٕ، اَسہِ چھِ وازٕ پَکان، مےٚ دوٚپ أڑہَن کَرو ہیٚلٕپ یِمَن وازَس أنٛدرٕ کَنٮ۪تھ تہِ۔